السلام علیکم نو ادبی کاروان چی یوٹیوب چینل پر تہند استقبال نو ادبی کاروان کی طرف کشن گنماتن تو لکھارن ملاقاتن ہن یہ سلسلہ اس ملاقات ناوس تحت کی کال برو شروع کور تحت آز پلوم ضلع کس نلر گامس مز اکس صاحب اسلوب تو منفرد باوز طرز کس شعرس سہندس دولت خانس پہ ملاقات خاطر حاضر سپدم میون مطلب اخ سہ شاعر یمس اخ منفرد اسلوب پنس شعر باوتس مز یمن اللہ تعالیٰ لہن داودی عطا کرم یم کس بلبوتس پہ یمن اک وقت کمر مراز خطاب تش ملوم میون مطلب رشید صدیقی صاحب یمن یت پروگرامس مز وس ونج استقبال السلام علیکم ورحمۃ اللہ السلام ورحمۃ اللہ وبرکاتہ گڈ فرمائی تو اس صحت سے ٹھیک بسلابن کرنے تو اسے پنی زندگی سشنائی تک ماحول مز گزرو پن لکچار جوانی کت کن گزر تعلیم کت کر حاصل تو کام کار کیا شکریہ بسم اللہ الرحمن الرحیم الصلاۃ والسلام علی رسول الکریم والا آلہ و آل بیتہ و ذریاتہ اجمعین چھیم مختلف باب رنگ شیخ جہاتن یہ رمز پھچا اکھ چھ میری داستان حضرت یت اڑجک رمزس من بسکین دار سن سوانیہ بیان کرن باپت چھو زمین زمان تعین ضروری اللہ تعالیٰ سے سورہ دہرس میں فرماوان حل اتا علی الانسان حین من الدہر لم یکن شیئا مذکورا اک وقت اس یل میں انسان کہیں اس کان شائع اس یعنی ادب اس کہیں اس ذات ذل جلال کر لفظ کن فیا کن سے عالم اروا خود بالکل بالکل ات عالم اروا سیت کرن بندان الست بیروبی کن یت بندان الست بیروبی کن کالو بلا نا چھو صحیح حضرت آدم تخلیق کرنے پتہ گو یمن روحن ہن ارتقائی سفر شروع بالکل عارف ونان از پشت پدر پود یلی گوکو در شکم مادر تار حال ون حال کیا ماجیل زاکو چنیاد رو دینی کی بلکل گرد یمی لفیت تخلیق جمولیتی پیکرس من پرکاون تا پرزناون باپت بوز میں یت نلگچ سیل زمین پہ چوہ فروری کنو شیت سترونزہ عیسویس من زابان میس باب صوبس اس خضر محمد گنائی نا تو ماجو سن تاج نا تم گئی لکچے لکچے وانسی من خدا صوبس ٹرٹ خدای کرنت جنت الفردوس اس من جائے آمین اس ترے بار مجھے زٹ بوئے غلام محی الدین صاحب بیس اس اک بن رفیقہ جان سج گئی لگچے وانسی من یہ دنیا ترائف مچھو میں ماجو اس دود کب مچھ واجہ ماجن ہوں دود چومت ہمک دود اثر تو ضرور مینس صحیح شریر رسمن یا مینس بطی رسمن بطی رسمن صحیح بچس رچمت میانو چیچ بابو حسن چیچن تو محمد چیچن سے دود دان رچمت بہرحال ونکن سے کمے گھر یا ستت بر یل بہ شور ووتس یمن دہن سنس یت گامس من اکس کچھ پہ پرائمری سکول قائم کرنا یا شا ماشا کرت نیو سانو سکولس پہ ڈون کرنگلا جلگول سیرا
تو کورہس بہ ذوق تو شوق شان درج درج صحیح ات سکول اس میں دیکھ گرم ماسٹر جی عبدالغنی غنائی صاحب سوس اس مشق لکھنائی واوس مز یعنی ہواس مز اونگ نچنائی فرق لکھنا تمہیں دہ گو مے شک زاوس پہ لکھنے ات موہر دن آس تے موہر دن چن کال کھنڈ سی اتھ نیج متھن یہ پہ مشک مے داوس ہیکو کر بن باوس ہیکو وس تہ بن یہ سوٹ یہ ننوری مدرسہ گا کتاب آس تجن مزا بالکل سکول مدرسے قلم مشق صبح سوٹ بوٹ ٹائی لگ تو روپی بچس ست سر انتظار روز سکول گاڑی کر وقت ضائع کر بچس بور کتاب بیگر لد اہد وزن کھت زیادہ مسا مسا گر گر دور لاگان زن گرس تراؤن سکول مسا مسا کف ترتن پاتان خرچ اگر دہان گری سہان کن دہ عید آن ٹور آن یا کم بڑ دہ کم ورس آن مجھے رن واپس بالکل کہو گیو چون عید دہ صحیح یہ پہ نو شگر کہو گیو عید دہ یا اگر کھانا نیاز آہم اکثر کران کہمس پہ چوان کت مزن چن پیال تمہ سات مے باسان کی چن پیال کتل پیال تم کتل پیالن اگر پھٹ ہن واٹ کرنا پہ واٹدار پیالن تھی کتلن بانن مزے رنان کتلن بانن مزے کھان تک الگ مزہ آس دانس پہ اور کندس دانہ من مے پان تہ دانہ منمت زیادہ پانس البتہ مین مس یہ شوق شوق شعورس من اٹکل مے تھو یہ محفوظ پنس تہذیب کلچر کیا پہ جائے مکان ہند سلسلہ اس پہ بوڑ جائے اتنا تل گپن تسان پہ منڈو منڈوس اگر زٹ آسان منزس اس تار آسان تک پہ چونگ ڈزان ات چنگس تلس ہپ خاتون اندر کتان یپ اندر کتان یعنی تم چانگل ست تیل دزان کاشر پہ اندر گشس ختم ونکن رجسٹر بڑی ونکن ٹور ہاتھ پانچ ہاتھ مرد اندر پھران باقی چیز یا چادر بونا اچھا دس سو ماحول کت گو سو ماحول ون آنگن یک صحیح گنڈت کن اک سند آنگن مز گندا شر گندان کبٹی گند کرکچ مہلس گند سز لنگس گند چھپن چھڑس گند از پہ شر دند کن فونا وم ورک دس راتس کریں سو وردی اس پہ گر لاگان کی اگر یہ سکول نا پتہ دن ون معاشرہ صبح وردی گر لگ اچھا بہ ورس ترہ ورس تام شر پکل علی ٹھنڈا دباؤ ذہنی دباؤ اس تہد بچپن ماحول سی ہم آہنگ بالکل ہم آہنگ امیک تصور امیک شکل میری روحس من
اچھا بہ وچھو بزرگ حضرات ننگے تم نماز پڑھا یزار رسکی صحیح مگر سو عبادت عبادت سو قبول تمن منشزر تقوا منشزر منشزر تمہن مائ محبت پان فخر زانا تو تہ عبادت خلوص خلوص یت حدس تان مثلاً کل کل آج آب چوان یہ آب چوان صبح سانہ ماج بین یار بلس پہ گھر دعا کر پہ آب نوٹا ان بڑ دہ آیا کھانا چیز آیا تمدن وچ کیا سانہ ماجہ بین آس آنگن مز گڑ کر ون مے تو تمہیں دہ یاد یل بہ یہ ون بوزان یم تم ون شوچ شان مثال تم وضو کر ون اوے تم یمے اندر نبی صاحب تمے اندر بالکل عید آئی رس رس عیدگاہ یا تم ہر شب قدر تہ شب معراج آوے ملکس گاش ات مے پیون یاد سہ پرکایت منظر یل رسول رحمت صلی اللہ علیہ وسلم مکہ پہ مدینہ تشریف کر تو مدینہ چی کور درائے دہ وائن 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 منہ صحیح منظر پیون یاد یہ ماحول سان سنس گھرس من ماحول خاص شان گو سات راتس مسنوی پڑھان جنگ نام پڑھان جمن من صرف اسلامی تواریخ بدل ہکان تم تم کن کل گھن ات سو شوق بڑھن اخ لائف ان دلیل ونان امن سکون سان اخلاقی رہنمائی بالکل بالکل کنس آ خاندر رت بوٹ سی ہمسائے پمسائے تومل ٹھٹنے تمل چیز صحیح دن شد تو صاف ماحول شد تو صاف بھائی بند ماحول گھن اشناس نش بس یار دوستن دوستن ونکن پہ ات ماحولس من اس بادشاہ پوچھ میں پتہ پور میں یہ پتہ کیا کور میں مڈل پاس ہائی سکول اصلس من صحیح گھر کے دیکھ وان کھنڈا تھے صحیح دکان تھے صحیح ایسا دکان چون کے بیٹھوں کو دکان کیا سنکم رکیو نہ پاڑو تھوڑا این وقت اس چائے شیئر اس وہاں روپیہ صحیح گھر پندرہ نہیں پتہ وہاں روپی ون زوہ ٹوہ یا ٹوہ ٹھیک اللہ کم وقت ہم وقت ات پہ مزے مزے کھوت چائے سر یا ماز پاو دہ روپیہ یا پانچن روپیہ یہ یمن چیزن سی روز میں اٹکل اوے روز میں یاد نت تیوت وسٹ کی صحیح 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 یہ فطرتی امہ ماحول مز کیا تل میں یہ پہ ونکن بکار تو یہ ماحول ات مزے ات پہ یل دکان تر ام پہ ات گئی وری زی ترے کی پہ آئی تم ماسٹر جی سون دک ہت یہ قابل بچہ اس بہرحال پہ کر سہ علی گڑھ یونیورسٹی ولس کرنا سہ ادیب ادب ادیب ماہر ادیب فاضل چھ مے کورمت بیت انگریزس دس تو اتنی گوس بہ میٹرک پاس پاس بالکل ام پہ لوگس بہ کنوہ شیتھ دُنمتس من سرکار ایجوکیشنس مز ملازم صحیح تو ون چھ ونکن ریٹائر ریٹائر کر گئی تھی ریٹائر گو زو ساس سدہ من اچھا یہ جائے تو آج کل کیا ریٹائر گھنٹہ پہ کیا آج کل ریٹائر گھن پہ تھو بڑا پانے تھی بالکل بڑ آزاد ماحول مل ٹھیک کیا نوکری سے بند صحیح ہاں ام پہ بند مے مل اک آزاد ماحول بڑ سکون سان چھ گھر بہت یا ادبی محفل مز گھن یا صوفی محفل مز گھن اون اشن گھن سہ پن مائ محبت بگر باقی کارا وارا چھ گھر خدا سوال زمین کی
چلو تہ مبارک یت کتھ کہ تہ پن لکچار پن جوانی پن بالپان اصل رتس تو محبت برس تو یکسان کس تو اخلاص کس تو خلوص کس ماحولس مز گزمت اس پہ تو تھی یہ شار وزن کر پہ گئی پیپر تہ کر لوگو شار گنگراؤن تو تہ کر لوگو پن شعر باقاعد آغاز کت کن ات کم موہری کات اس پہ شاعری ہند ذوق شوق اس میں بالپان پہ ٹھیک دفس یہ فطرت کی دت میون نظم شعو ٹھیک اس حقیقی عشق کس فضاس میں صحیح آفقی حسن جمال انوار چھ شار گنگرا واہ ان دون شار اس بہت لکھان خاص طور اس من نظم آسان یار بل نظم یا باقی چیز ڈراما تس میں لکھنے تم دون سے تم دون گامس من ڈراماٹک کلب بنا پہ سٹیجن پہ ہاں بالکل تو مجھے ڈراما تھی لکھمت پہ تم ڈراما مجھ پن کردار تہ کر یہ ماحول شار باقی چیز لکھان اس سکولس من لکھان پڑھان پہ تم شار یا کھانا چیز آپ یا تک مز زیادہ مدد سرحی آن یا مرس یا بغیر شگر تو شار کس اس میں پہ بوزان بالکل یار دوس بیس اس میں اس پفی صوبہ تم سن ون حال حیات تم سن اسم گرامی ملک محمد عبداللہ قادری صاحب فقیر درویش تمس پن رہبر حضرت سعید قاسم شاہ صاحب مرحمہ تصوف تو صوفیت اس ملک عبداللہ صوبس پہ سون تو گون اثر اثر صحیح سہ سون یوان بہت تور گسان رشتہ آسن صحیح کت بہت شر پہ تم کلام بوزن صحیح تم شد منت داد دیوان یت کن اس میں زیادہ کال گنان پہ شار لکھنے صحیح تم اس میں پنن تم محفلن مز تان صوفی محفلن مز آج تھی آج تم نار دیوان شوق تو ذوق سان نوان تو اتھ میں شار کے ست یعنی اتل داد میول مے بڑھو شوق شوق سے بڑھو ابھی ہوتم ہچم محفلن مز وتھن بہن ادب طریق محفل مز کت پہ طریق کتا کلمی کتا کلمی مام اخ سوال گو میرے یتن پید چونکہ شاعری یس یہ گسان یا تو زمینی معشوق سندس خد و خالس تو حسنس کن وچت محبت کس ولسنس مز پید تو نت گسان آفائق مول کس کن مشاہدس سجت یہ شاعری پید تہن شاعری پریتھ مز زمینی معشوق سندس لولس مز پریتھ مز کن تھی گئی ڈائریکٹلی آفائقی لولس مز اتو زانیا بات مطلب پریت کھان میون لکھ صحیح پریت کھان شاعری گڑ زمینی محبوب سکرتھی پود صحیح مثال گڑ مانون پن محبوب حضرت رسول اکرم صلی اللہ علیہ وسلم صحیح زمینی محبوب صحیح اگر اہندس سروپاہس سہ تعریف کر تک ون نا مگر کت کر تعریف حسن جمال نقشس پہ گئی بیاک کت نقاشس تعریف کر مثلا تم انداز سے یہ ون رسول میرے پوش ما کون بالکل بالکل سیود سیود تو ساد سوال میون یہ دپان جوانی من پھر کھانا شاعر نوجوانی من پھر کھانا شاعرانہ جذبات کھانا دنیائی معشوق اگر مرد شاعر آنس زنہ ہندس مولس مز گرفتار گھت سہ شار گنگائے شروع کر تو اگر کھانا زن آنس مرد سندس مولس مز تھی ویو سیود ٹھیک پہ سیود کہ تہ ما اس کھانا زمینی معشوق یہس حسنس تو خد و خالس من وچ تہ شار پہ سیود ون تھی زمینی معشوق البت حسن جمالس کن وچ اس پہ حسن جمال پہ گھن برو کن صحیح وچت شار
تصورتی معشو آفتی حسن جمالس کن وچت مثال گلاب تھری سنا کت پوچھت کٹنگ یہ کس دب ادھ نقش ات نقشس سن بات نقاشس تام کت پوچھ اس نے یہ زمینی کام معشو کا سیودی تم سی کر تعریف تم سی وتو جہاں باقی چیز سو آفتی حسنس تعریف کر یہ گھا کس کن تہ جائیں نظر تک مز کن تہ جائیں جھلک لگ صحیح چونکہ قرآن شریف اندر لکھت خلقل انسان فی احسن تقویم اللہ تعالیٰ یس تہ ذریات بنانے تم مجھ ساروی کھت خوبصورت تصویر انسان مے باسان کہ انسانس کن وچت گھس شار وزن گوڑ پود تھی مانن یہ چیز بالکل بالکل ہم جنسس پہ وچن کہ اور اگر کن مالس ستنی حسنس سکرو بالکل یہ اشار اور ونان کور تھی ونان دپان مقبول شاہ کیا ہوئی تگر نا کنس بوزن تم اشارہ زشق کیا ونان وقت ملاقات تمن چیزن اشارن عنایت تو موجود وہ گھس پہ اور رند انسان تم سہ شاعر گھس پختگی اس تک تم اشارہ محفوظ کر تم اشارہ لکھ تم چین ہاں صدیقی صاحب پنہ ابتدائی شعری ہند کی نمون بوزن تو پنس مخصوص لہجس ابتدائی چشمن میں چشمن پر نئی کتاب روزم واہ واہ تقدیر کی انکھیت تدبیر والی میانے تدبیر والی میانے آدم سوال نہیں لکھنے جواب روزم یتی قدم سترا سوئی جائے سجید میونی سوئی جائے سجید میونی یدوی زمان سیما کفر تاب روزم بلبل بنی اگر نہیں باد اندری یخن باد اندری نئی بول بوش کرم اڑپل گلاب روزم پچھ پار جام کری کری یخ نئی چمتلے من یخ نئی چمتلے من سن نئی کروخت رن نئی وزن روزم
رونی نی کرو رونی نی وزنی رباب روزن لای خیال نیم چینی مکل گنیم چینی مکل گنیم روبم اتی صدیقی وین کوس حساب روزم با با سود گوشت مای سانی با جزاک اللہ تہند شعر تخلیقی وفزا کت کئی پھانپلیو تو تی بوزن تو اسے یہ زن یہ رومانی دور تہند شعری امی پت پانچ دہ وری بوزن تو بیئی غزلن من شعر ہم زرے یت من تھوڑا بدل ہو فطرت لبنے یی بدل ہو باوس من لبنے یی دوم دور بوزن تو کی شعری کھنج جگرس سنگت سوئی یار چانے لوس زندگاہ گہ مرونی یار چانے لوس گزمین پوچھ وتری پان تراوان چھس لکن گبڈان چھس آسمانی یار چانے اولس ست زمین نو آسمان پی ہر ہنج پکھی پیٹ بر ست زمین نو آسمان پی ہر ہنج پکھی پیٹ بر مل تم سوئی پریشانی یار چانے روس ملے تم سوئی پریشانی یار چانے روس دیت زمانن آت رشتی چھوک نسینوس کیا کرو دیت زمانم آتھ رشتی چھوک نسینوس کیا کرو تین تین وچن زحملی یار چانے زاسین تن دون جہان کام کرنوس مز محو زاسین تن دون جہان کام کرنس مز محو لائی زالوس چھس امینی یار چانے لولس لائی زالوس چھس امینی یار چانے لولس
شُکریہ جزاک اللہ چونکہ یِم تۄہہِ یۄس یہِ سرتازٕ تۄہہِ یہِ غزل ؤنمو دوٚیمہِ دورٕچ اَتھ منٛز چھُ یِوان مےٚ مُشُک اَتھ منٛز چھُ تصوُفُک مِلمِش چھُ اَتھ منٛز اثرٲ دِتُک مِلمِش چھُ اَتھ منٛز. اَسہِ کٔرۍتو زٲنیاب کہِ اَتھ تصوُف کِس اَتھ روحٲنی سلوٗکِس سفرَس منٛز کِتھ کٔنۍ گٔیوٕ تۄہہِ دٲخل تہٕ تُہُنٛد مرشد کُس اوس تہٕ تُہۍ کِتھ کٔنۍ گٔیوٕ اَتھ تصوُف کِس اَتھ اثرٲ کِس کارَس کِتھ کٔنۍ گٔیوٕ تُہۍ مٲنِتھ؟ مےٚ اوس وۄنۍ گٲنٛٹہٕ دِنۍ ژوٚلمُت. ٹھیٖک. کُنوُہ شیٚتھ پانٛژسَتھس نومبر کُنوُہ شیٚتھ پانٛژسَتتھ آو میون خانٛدر کرنہٕ ہمساے درام ناپوٗر. بِلکُل. تتھ وَنان آ یہِ کَتھ پیٚیو مٔشتھٕے وَنٕنۍ زِ مےٚ چھِ ترٛےٚ بَچہِ. ٹھیٖک. مُدثر رشیٖد, سُمیرا رشیٖد تہٕ قدسیا رشیٖد. ٹھیٖک. لٔسِن. لٔسِن تِم چھِ خۄدایَس حوال نَکھٕ وَنہِ. ٹھیٖک. کُنوُہ شیٚتھ تہٕ کُنشیٖتھ پھلوُن سونٛتھ اوس. ٹھیٖک. زِ مےٚ کٔر ہوہلو دعوت. ٹھیٖک. حضرت بٲلۍ اوس, اَتہِ اوس ژۄن ژۄن نفرن منٛز باغ مستانہٕ چالہِ اکھ خۄش گُفتار شخصیت تشریٖف فرما. یِم ٲسۍ حضرت فقیٖر میٖر عزیٖز صٲب تُملہ. تُملہ میٖر عزیٖز صٲب. آ جزاک اللہ. یِمن سۭتۍ کَتھا باتھا کٔرِتھ محفلہِ منٛز. یِم ٲسیا أتی ہورِ تُہنٛدے ٲسیا یِم؟ یِم ٲسۍ بِلکُل. تِمو دعوت کٔرِتھ أنمٕتۍ کَمہِ تانۍ مسلہٕ خٲطرٕ. بِلکُل. یِمن سۭتۍ ییٚلہِ کَتھن کَتھن اَندر بَنیوس. بِلکُل. مےٚ وۄنۍ اکھ کَتھا یِمن کُن. مےٚ دوٚپُکھ حضرت اگر کعبس چھِ ژۄپٲرۍ نِوان. صحیح. صحیح. یُس کعبس منٛز اَژِ سُہ کُکُن نِنیمہِ. اللہ. صحیح کَتھ. کَتھ روٗز أتی. ٹھیٖک. زِ یِمو فرمو ژٕ ہیٚکَکھ کَنہِ منٛز لال کٔرِتھ. اللہ. ژٕ ہیٚکَکھ نابوٗد بوٗدس منٛز أنِتھ. واہ. نامُمکِنس مُمکِن بَنٲیِتھ. صحیح. یہِ بہانہٕ گوٚو مےٚ تَس سۭتۍ دستہِ بیعت کَرُن. تیٚلہِ وَنو أسۍ کہِ تُہُنٛد سۭتۍ دستہِ بیعت کَرُن. صحیح. پَتہٕ کیٛاہ سَپُد, کَم حالات گُزرے. مےٚ پیوٚو اَتٮ۪تھ یاد نہ مولوی ہرگِز نہ شُد مولاے روٗم تا غلامے شمش تبریزی نہ شُد. واہ. صحیح کَتھ چھِ. اَتہِ گوٚو کھلول اَکھ پٲدٕ چھا نہ حظ. لولٕے چھِ بُنیاد یِمن کَتھن اَسراے اکھ دزناونہٕ خٲطرٕ چھُ بُنیاد لول. لول. صحیح. لول بغٲر نہٕ کینٛہہ. بکولی پیٖر زِ لول گاہے شیٖکیا گا مَس چھُ چاوان دۄن دِلن. واہ. لول گاہے زِندٕ گاہے مارناوان دۄن دِلن. لول یُتھ تٲلِم چھُ تیُتھ مطلوٗب منٛزن کالہٕ بن. واہ. لول اکُے روح بٔنِتھ چھُ گِنٛدناوان دۄن دِلن. واہ. یہِ چھُ میٖر عزیٖز صٲبُن کلام. آ یہِ چھُ بِلکُل میٖر عزیٖز صٲبُن کلام. تہٕ وۄنۍ دَپُکھ ژٕ مےٚ کٔرۍ نہٕ ہنٛگ تہٕ منٛگ مُدا پَنٕنۍ حوالہٕ تَس مٔتِس. مےٚ کٔرۍ نہٕ ہنٛگ تہٕ منٛگ مُدا پَنٕنۍ حوالہٕ تَس مٔتِس. مےٚ ٲس پاے سُہ آسمان چھلن چھُ آبہٕ پایہِ منٛز. واہ واہ. لہذا یا مٔتۍ کیاہ دیُت مےٚ, مُت چھُ تیُتھ, فقیٖر چھُ تیُتھ, بران چھُ وُزملن سُہ تصرِ منٛز گران چھُ پرٛوت زٕژان. صحیح. یہِ چھُ کران وُزمل وُزمل تصرِ منٛز بَرنہِ پرٛوت زٕژن گران گرُن. مگر یہِ کِتھ پٲٹھۍ چھُ اصرٲیتس منٛز لگان. بران چھُ وُزملن سُہ تصرِ منٛز گران چھُ پرٛوت زٕژن امے کمال چھُم سُمبُت صرف تمی مژر تُلُم. یۄس یہِ کَتھ تِمن سۭتۍ سَپُد تِمو فرمٲو مےٚ کَتھ, تَتھ کَتھِ منٛز اوس یہِ لیکھِتھ یی تو رازداں ہے اپنی آنکھوں میں آیا ہو جا خودی کا رازداں ہو جا خدا کا ترجمہ ہو جا. بس تہٕ ٲخرَس وَنہٕ بہٕ تۄہہِ کہِ تۄہہِ یُس پَنُن شعر کلام چھُ تُہۍ کَمہِ نظرِ کٲشرِ صوٗفی شٲعری ہِنٛدِس پَسہِ منٛظرَس منٛز, چوٗنٛکہِ کٲشرِ صوٗفی شٲعری ہِنٛز رٮ۪وایت ییٚلہِ أسۍ وٕچھو
اسرٲر شیلی زیوت چھِ لل ماجہِ پٮ۪ٹھے شروع گٔژھِتھ شیخ العالم تہٕ تمہِ پتہٕ مومن صٲحب بدلوم تمہِ پتہٕ أکِس کھۄتہٕ اکھ گاشی مُنار احمد صٲبِ بٹوٲرۍ شمس صٲبِ فقیٖر احد زرگر تہٕ کۭتہانٕے ناو ہیمو سۄشکرال صٲب تُہۍ کتٮ۪ن چھُو کٲشرِ صوٗفی شیٖری شٲعری ہِنٛدِس پٔتۍ منظرس منٛز کتٮ۪ن چھُو تۄہہِ پنٕنۍ شٲعری لبان؟ اکھ پیچیٖدٕ سوال کوٚروٕ تۄہہِ، اکھ چھُ پانہٕ ہیٚکہِ نہٕ انسان ؤنِتھ کہِ بہٕ کتٮ۪تھ چھُس لبان، کیازِ چھِ پتہٕ لُکھ ییٚلہِ پران چھِ یا شٲعر چھُ شعر ونان، یہِ چھُ أمِس امے ساتہٕ بےٚ دخل گژھان. تنقیٖد نِگار سٕنٛز کٲم چھِ پتہٕ، یہِ چھِ تنقیٖد نِگار سٕنٛز کٲم چھِ کتٮ۪تھ لگیا. صحیح. البتہٕ ونہٕ بہٕ یہِ کتھ فخرٕ سان، شٲعر یُس آسان چھُ أمِس منٛز چھُ اکھ تتھ چھِ ونان قوتِ مخلیہ، تخلیٖقی ہیتُر چھُ آسان أمِس منٛز کٲم کرنہٕ. بہٕ وَنہٕ فخرٕ سان میٲنۍ شٲعری چھِ بیوٚن تہٕ بیدوٗن، اتھ منٛز چھِ خۄد پٲدٕ تخلیٖقی طور. صحیح. مےٚ چھُنہٕ اِشتِہار پہر أنمٕتۍ بٔلکہِ پانہٕ تھٔرمٕتۍ. جزاک اللہ مربا. نہ چھِ مےٚ بے جا تقریٖب کٔرمٕژ. صحیح. یا نہ چھِ مےٚ کٲنٛسہِ شٲعری کٲنٛسہِ ہٕنٛدِ شٲعری ہُنٛد اثر پنٕنہِ شٲعری منٛز کوٚرمُت. ییٚتہِ سٲنۍ قداوار صوٗفی شٲعر ٲسِن، بامبے سُہ غیر صوٗفی شٲعر ٲسِن، یا مغربیتُک اثر ٲسِن، مےٚ چھُنہٕ پنٕنہِ شٲعری منٛز تتھ جاے دِژمٕژ کینٛہہ. مےٚ چھُ شۄدِ منہٕ پنٕنہِ تہذیٖبہٕ تمدُنس زول دِتھ، باوس بل سامان بجہِ کٔڑمٕتۍ. میون لفظ راش چھُ تاہم دیُن تہٕ دِدُن، تِم لفظ یِم ترٲیِتھ ژھٕنمٕتۍ چھِ یِمن پتہٕ وٕنکیٚن کٮ۪ن دورس منٛز مِثال بہٕ اوسُس أکِس جایہِ، تَتہِ دیُت تٔمۍ بُزرگن تٔمِس بچس دوٚپنس تَلہٕ سا ہیٚر چھُ میون تازُن سوال تہٕ یوٗت بچس نہٕ پیی تٔمۍ ووٚنُس ژےٚ کیاہ گوٚو تازُن کیاہ گوٚو. صحیح. بچہٕ پٔرۍ نہٕ پَتہٕ تٔمِس کَتہِ آسہِ پَتہ، أمۍ چھُنہٕ بِچٲرۍ وٕچھمُتُے. لِہذا اَسہِ چھِنہٕ تِم پَنٕنۍ لفظ ترٲیِتھ. أسۍ چھِ مثلاً وٕنکیٚن چھِ اَکثر صوٗفی شعرا یِم چھِ یِم چھِ تقلیٖد کَران، بیجا تقلیٖد کَران اَمہِ زِ یہِ پَتھ کُن ووٚنمُت چھُ یِتھے پٲٹھۍ وَنان حضرت شاہ. یا بیٚیہِ چھُ بیٛاکھ چیٖز تہِ یَتھ منٛز أڑۍ شٲعر چھِ وَنان دَپان أسۍ ہَسا چھِ گژھان بےٚ ہوش پَتہٕ چھِ وَنان شعر. مےٚ چھُنہٕ اَتھ سۭتۍ اِتفاق کیٚنٛہہ. آسُن تہِ گژھِ نہٕ صحیح کَتھ. صوٗفی یُس آسہِ سُہ کَتہِ آسہِ بے ہوش؟ وٕچھ بِلا تشریٖف رحمت صلی اللہ علیہ وسلم تِمو فرمو، یا ٲس مےٚ گنٹی ہِنٛز آواز کَرٕنۍ گژھان، یا ٲسۍ زٕ نَفر کَتھ کَران تہٕ اَتھ منٛز ٲس میٛانہِ خٲطرٕ آسان وحی، یا اوس جبریٖل امیٖن یِوان بُزرگ. بے ہوشی وحشی چھَنہٕ گژھان کیٚنٛہہ. یہِ چھُ اکھ بَنومُت اکھ بہانہٕ اَمہِ سۭتۍ دَپان یہِ چھُ بَڑٕ قداوَر صوٗفی، یہِ چھُ بوٚڑ بُزرگ. صحیح. صوٗفی پرٛزناوُن چھُ سخ. صحیح. صوٗفیتَس پٮ۪ٹھ روزُن چھُ زَبردست سخ. اَتہِ چھُ واریاہَن چیٖزَن ترق کَرُن. صحیح. تۄہہِ لِہذا شعر چھُ یِوان شعرُک بِتُر پٮ۪وان گۄڈٕ پھُرُن، یہِ چھُ ییٚتیُک تانہِ قوتہِ مخلیا چھُ بیدار گژھان کُنہِ چیٖزَس سۭتۍ ٹکرن. مثلا اگر وۄنۍ تورے چھِ آمٕژ، اکثر چھُ وٕچھنہٕ آمُت تَتھ چھُنہٕ نہ رگیف آسان نہ کاپیا آسان، تورے تھاے نہ تِم پَتہٕ. لِہذا یہِ شعر چھُ یورے پیوٚن، یہِ چھُ خۄد پٲدٕ تخلیٖق پیوٚن. ژےٚ منٛز چھُ مگر یہِ چھُ پَرُن نوٚن. ژےٚ منٛز چھُ چلو نوٗرِ ذات منٛز چھُ تورے یِوان، یہِ چھُ ییٚتھی کران یہِ فٲصلہٕ. بِلکُل. یِتھ پٲٹھۍ شعر تہِ کیاہ مےٚ کوٚر یہِ، بہٕ چھُس قوتہِ مخلیہَس کٲم ہیوان. چلو. اچھا، تُہۍ ؤنۍ تو مےٚ، تۄہہِ آسہِ پَنُن کلام قۄدرٔتی چھٲٹی صوٗرتس منٛز تہِ اوٚنمُت، تُہۍ کٔرنٲے تُہۍ اَسہِ دیٖدار، یُس تۄہہِ پَنُن کلام چھپومُت چھُ تِمن کِتابن ہُنٛد دیٖدار کرنٲے تو ناظرین. تۄہہِ کۄس کۄس کِتاب چھِ چھٲپمٕژ؟ گۄڈٕ کۄس چھِ چھٲپمٕژ، پَتہٕ کۄس چھِ چھٲپمٕژ؟ اَسہِ کَرنٲے تُہۍ دیٖدار تِمن ہُنٛد. یہِ تہِ وَنہٕ بہٕ زبٲنی، مےٚ اوس گۄڈٕنیٚتھ اکھ لۄکُٹ پَمپلیٹ چھوٚپمُت ابتدٲیی روزَس منٛز شوری خاموش، بہرحال تَمہِ چھُنہٕ ییٚتٮ۪تھ موٗجوٗد کیٚنٛہہ. پَتہٕ حظ بیٛاکھ اسراری احمد مُشتبا صلی اللہ علیہ وسلم،
اسرار احمد مجتبہ یہ چھپو تھی گڑ یہ آدن کتاب تو تم پہ چھپو تھی تیت مجادل ام پہ چھپو بیا ناتی گلستانی محمد تم تر کتاب چھو تھی آج تان چھاپس تم بیا کتاب تیار گسن ان شاء اللہ سو تات مجھ تک لگ کال چلو انشاء اللہ روز انشاء اللہ چلو آخرس پہ کریں تہ شکریہ کہ تہو سانہ خطر موقع تو سنس آلوس تھو تھی کم تو تہ دس موقع پنس دعوت خانس پہ چلو تھی کرو اس پنہ دیدار ستم تو پنہ ملاقات ستم مستفی تو اس سرو تھی مستفی تم ساری لوگ یہ سن چینل وچن یا فیس بکس پہ سون پیج وچن تو انشاء اللہ یہ تہو کتو ستم میلے واریاں لوکن انشاء اللہ فائدہ واریا استفادہ گھے تو لک زانن تھی اچھے تہند زبردست مشکور کہ تہ تر سانہ خطر یہ موقع تو ناظرین مین گزارش کہ تم وچن یہ ویڈیو وسہ ونج تو اس کر پنہ رائے ستم تم پنہ رائے دن تم اس تو یہ ویڈیو تو یہ سی ملاقات یہ اس نو ادبی کاروانہ پلوام پلوام کی طرف تو بہ اشرف راوی چھس رشید صدیقی صاحبس تو ناظرین اجازت منگان السلام علیکم روزو خدائے حوالہ وعلیکم السلام